بیٚکِس اَتھِ ووٚن، "وأمهاتكم اللاتي أرضعنكم"۔ تِم ماجہِ یِمو ہسپتالس منٛز دۄد دام دیُت۔ أزکِس دورس منٛز بہٕ کرٕ یہِ ترجمہٕ آز پریزنٹ ترجمہٕ۔ تِم ماجہِ، چاہے سۄ پتہٕ نٔرس چھےٚ، چاہے پتہٕ سۄ پۄپھ ماس چھےٚ، پۄپھ ماس تھٲیزیو نہٕ یہِ شرط کینٛہہ۔ سۄ ہیٚکہِ پۄپھ تہِ ٲسِتھ، سۄ ہیٚکہِ ماس تہِ ٲسِتھ، سۄ ہیٚکہِ ہسپتالٕچ نٔرس تہِ ٲسِتھ، سۄ ہیٚکہِ گٲر تہِ ٲسِتھ۔ چھُنہٕ ضروٗری کینٛہہ سۄ گژھِ آسٕنۍ پۄپھ ماس بیٚیہِ چھِنہٕ گژھان۔ گٲر خاتوٗن تہِ اگر أمِس بچہٕ سٕنٛدِس ٲسس منٛز پنُن بۄچھِ ترٛوو، ٹھیٖک، یہِ بنی دۄدٕ موج۔ کیٛاہ بنی؟ اکھ روایت چھِ، مےٚ کرے گۄڈٕنیتھٕے اکھ اصوٗل بیان، اصوٗل حدیث۔ حدیثُک چھُ اکھ اصوٗل، ناسخ تہٕ منسوخ۔ گۄڈٕ چھُ یِوان منسوخ، پتہٕ چھُ یِوان ناسخ۔ گۄڈٕ چھُ یِوان منسوخ، پتہٕ چھُ یِوان ناسخ۔ منسوخ گوٚو، حضور صلی اللہ علیہ وسلم کوٚر کانٛہہ حُکم بیان، کینٛژھا ٹایمہٕ پتہٕ کوٚرُن بیٛاکھ اکھ حُکم بیان، یُس یہِ ناسخ چھُ، سُہ ژھُنُن ہۄتھ حُکمس ختم کٔرِتھ۔ روایت روزِ برقرار۔ قرآنِ پاکس منٛز چھِ واریاہ آیتہٕ تِم، یِم لیکھنہٕ چھِ یِوان، مگر تِہِنٛدۍ حُکم چھِنہٕ برقرار۔ تۄہہِ دِتوٕ ہے اَتہِ سۄ دٔلیٖل۔ قرآنِ پاکن فرموو، اگر تۄہہِ منٛز کانٛہہ چھُ یژھان ماہِ صیامس فدیہ دیُن، سُہ دِیہِ فدیہ، مہ تھٲیِو نہٕ روزٕ کینٛہہ۔ یہِ اوس اکھ دورہ۔ قرآنِ پاکن فرموو برونٛٹھ کُن، "وعلى الذين يطيقونه فدية طعام مسكين"۔ اگر ہسا تۄہہِ منٛز کانٛہہ چھُ یژھان، سُہ دِیہِ فدیہ، مہ تھٲیِو روزٕ۔ یہِ تہِ اوس اکھ حُکم۔ مگر قرآنِ پاکن ووٚن برونٛٹھ کُن بیٚیِس صفس منٛز، وۄنۍ نہ سا چلہِ یہِ فدیہ دیُن، یِمن استطاعت چھِ، طاقت چھُ، تندرستی چھِ، تِم تھاون روزٕ۔ حُکم بدلیو۔ یۄس گۄڈٕ گٔے آیت، سۄ ٲس منسوخ، یہِ آو حُکم نوٚو، أمۍ ژھُن أمۍ آیتُک حُکم منسوخ ختم کٔرِتھ۔ اتھ چھِ ونان ناسخ نے منسوخ کا حکم ختم کیا۔ آیتہِ ہٕنٛز تلاوت روزِ برقرار، حدیثٕچ تلاوت روزِ برقرار، مگر وۄنۍ یی نہٕ اتھ حُکمس پٮ۪ٹھ عمل کرنہٕ۔ حدیثس منٛز چھِ اکھ روایت، حضرت اما عائشہ صدیقہ رضی اللہ تعالیٰ عنہا روایت کران، "ولا المستان، ولا الاملاجۃ، ولا الاملاجتان"۔ اکھ روایت أسۍ کران یہِ پیش تہِ، کینٛژھا افراد، سکالر وغیرہ۔ اگر ہسا أسۍ دۄدٕ ماجہِ چمو، زٕ زٕ دۄدٕ گٔے، زٕ زٕ دۄدٕ گٔے، تیٚلہِ گژھِ حرمت رضاعت ثٲبت۔ حرمت رضاعت گٔے، تیٚلہِ بنہِ دۄدٕ موج۔ اگر أمۍ بچن أمِس ژُشنوی زٕ دۄدٕ دام اَتہِ چَنہٕ، تیٚلہِ نہ سا گژھِ حرمت رضاعت ثٲبت کینٛہہ، مطلب تیٚلہِ نہ سا بنہِ دۄدٕ موج کینٛہہ۔ کینٛژھا ٹایمہٕ پتہٕ کوٚر حضوٗرو پانہٕ بیان، اور اتھ پٮ۪ٹھ چھُ پوٗرٕ اُمتُک اجماع اتھ مسلس پٮ۪ٹھ۔ اگر ہسا خٲلصتاً پنُن وۄچھ ترٛوو کٲنٛسہِ زنہِ، کٲنٛسہِ ہٕنٛدِس بچہٕ سٕنٛدِس ٲسس منٛز، سُہ ہسا چھُ بنان تمہِ ساتہٕ دۄدٕ موج، اور تٔمِس دۄدٕ ماجہِ پٮ۪ٹھ چھُ سُے حُکم لگان، یِتھ پٲٹھۍ پننہِ ذٲتی ماجہِ پٮ۪ٹھ لوٚگ حُکم کہِ موج چھِ حرام، پۄپھ چھِ حرام، ماس چھِ حرام، بیٚنہِ چھِ حرام، اور پننہِ کورِ چھِ حرام۔ یِتھے پٲٹھۍ دوٚپُن، یِتھ پٲٹھۍ دۄدٕ موج چھِ، تِتھے پٲٹھۍ حرام، یِتھ پٲٹھۍ ہُم چھِ حرام۔ یُتُے یوت نہٕ کینٛہہ، سانہِ خاندان منٛز یہِ چھُ نفر، یہِ چھُ چوٚمُت أمِس زَنہِ دۄد۔ بالفرض نہ چھُ سُہ مثال۔ أمۍ چھُ چوٚمُت أمِس دۄد۔ یُتھُے دۄد چوٚوُن، یِتھ پٲٹھۍ پنٕنۍ بیٚنہِ گٔے حرام، پننہِ بیٚنہِ ہٕنٛز کورِ گٔے حرام، بٲے سٕنٛز کوٗر گٔے حرام، بٲے سٕنٛز کورِ گٔے حرام، بیٚنہِ ہٕنٛز کوٗر گٔے حرام، بیٚنہِ ہٕنٛز کورِ گٔے حرام۔ گٔے نا؟ کیونکہ اَسہِ چھُ أکسٕے ماجہِ دۄد چوٚمُت۔ ییٚمہِ ساتہٕ أسۍ دۄدٕ ماجہِ دۄد چمو، أمۍ سٕنٛز کورِ گژھن سارے تِتھے پٲٹھۍ حرام، یِتھ پٲٹھۍ پنُن اصوٗل فروع حرام گوٚو۔ تۄہہِ توٚر میٲنۍ سمجھ؟ تۄہہِ توٚرا سمجھ مےٚ کیٛاہ ووٚن؟ حرمت رضاعتُک مسلہٕ چھُ یہِ، اگر یِتھ پٲٹھۍ اَسہِ پنُن اصوٗل فروع، ہیٚرِم رشتہٕ تہِ، بٔنِم رشتہٕ تہِ، اصوٗل فروع چھُ سمجھ تران، یعنی کہِ بیٚنہِ سۭتۍ ہٮ۪کو نہٕ نکاح کٔرِتھ کینٛہہ، اور بیٚنہِ ہٕنٛدٮ۪ن کورٮ۪ن سۭتۍ تہِ ہٮ۪کو نہٕ نکاح کٔرِتھ، بٲے سٕنٛدٮ۪ن کورٮ۪ن سۭتۍ تہِ ہٮ۪کو نہٕ نکاح کٔرِتھ کینٛہہ، اور یِتھے پٲٹھۍ چھُ پننٮ۪ن کورٮ۪ن سۭتۍ تہِ ہٮ۪کو نہٕ نکاح کٔرِتھ۔ ییٚمہِ ساتہٕ أسۍ دۄدٕ ماجہِ دۄدٕ دٲن چمو، اگر نہٕ سُہ چیوٚو کینٛہہ، ٲسس منٛزٕے یوت ترٛوو تٔمۍ سُنٛد وَش، قرآن چھُ دَپان تِتھے پٲٹھۍ گژھن حرام، یِتھ پٲٹھۍ پنُن اصوٗل فروع گوٚو حرام۔ ییٚتہِ گٔے کٔشیٖرِ منٛز واریاہ واقعات تِم، دوٚپُن، نہ حظ، ییٚمۍ چھُ چوٚمُت میٛانہِ ماجہِ دۄد، ٹھیٖک؟ یا ییٚمۍ چھُ ییٚمِس زَنہِ چوٚمُت دۄد، مےٚ کیٛاہ غلطی؟ بہٕ چھُس بوے، مےٚ چھِ أمۍ سٕنٛز کوٗر پسنٛد، بہٕ کَرٕ أمِس سۭتۍ، میون بوے ہیٚکہِ نہٕ کٔرِتھ، بہٕ کَرٕ۔ نہ، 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 یِتھ پٲٹھۍ میٲنِس بٲیِس خٲطرٕ میٲنۍ بیٚنہِ حرام چھِ اور تٔمۍ سٕنٛز کورِ حرام چھِ، میٲنِس بٲے سٕنٛز کورِ حرام چھِ اور ذٲتی بیٚنہِ حرام چھِ، تِتھے پٲٹھۍ چھِ گژھان دۄدٕ ماجہِ ہٕنٛز کورِ اور تٔمۍ سٕنٛز کورٮ۪ن ہٕنٛز کورِ ہیٚرمِس درجس تام بالکل حرام۔ میانیو بایو، مثال، یِم مےٚ بٲے آسن، تِمو منٛز ہیٚکہِ نہٕ کٕہٕنۍ تہِ أمۍ سٕنٛدِس یَتھ نسبس منٛز، صُلبس منٛز نکاح کٔرِتھ۔